اسلام علیکُم. ہے بوز یُکُن، ہے بوز یُکُن، ژٕ کَتھ چھَکھ یہِ اسلام علیکُم کَران؟ بوز مےٚ یہِ گۄڈٕ کَتھ، ژٕ کیٛاہ چھِ یہِ ناو حفصی؟ ارے تُمہارا دِماغ خراب ہو گیا کیا؟ کیا حفصی حفصی کرو، تمہیں تمیز نہیں ہے؟ ژٕ چھَکھ نہٕ حفصی، کیٛاہ چھِ ژےٚ ناو؟ یہِ حفصی چھِ ناو کہِ بیٚیہِ کیٚنٛہہ ناو؟ بلاے خۄدایا، بوز مےٚ یہِ کَتھ، وۄنۍ ؤنۍ زِ کیٛاہ کَنو بوز میٲنۍ یہِ کَتھ، تُم کون بول رہے ہو یہ تو بتاؤ. ہے بوز یوکُن کَتھ، ہے سیوٚد کَر کَتھ کٲشِر پٲٹھۍ، مےٚ نہ چھی نہٕ پَتہٕ ژٕ کُس بلایا چھَکھ یہِ وَنان، ژٕ کُس فارسی چھَکھ پَران، سیوٚد کَر کَتھ. اَسا وَن سا کُس چھَکھ؟ ہے بہٕ چھُس اِنسان، یوکُن بوز میٲنۍ کَتھ، وارٕ بوٗزِ کَتھ. ہاں بولو نا کیا بات ہے، تم کیا اتنی لاؤڈلی بات کر رہی ہو، میرے ساتھ تمیز نہیں ہے تم نے؟ چما پتا ژٕ کس سۭتۍ کر، ژٕ کس سۭتۍ پھسیمٕژ؟ کس کے ساتھ پھسیو؟ عزیز ہے میون خاندار صٲب، میون عزیز، ژےٚ چھی خٲرٕے؟ ژےٚ کیاہ تٔمِس سۭتۍ؟ او تم عزیز کی بات کر رہی ہو؟ اہن سُے ہے میون عز. تمہارا دماغ متنا خراب ہو گیا، تم کس عزیز کی بات کر رہے ہو؟ میرا کسی عزیز کے ساتھ افیئر نہیں چل رہا ہے. وہ کیا گو سیود وان کوشر پر کٲشِر پٲٹھۍ، مطلب مےٚ چھُنہٕ کٲنٛسہِ عزیٖزَس سۭتۍ لَو چَلٲنی. ژٕ کٔمۍ سٕنٛز کَتھ چھےٚ کَران؟ کُس عزیٖز؟ یہِ عزیٖز ہے گُرپوٗرُک عزیٖز، گُرپوٗرا کا عزیٖز. او تم اس عزیٖز کی بات کر رہے ہو، تم مجھے پرپوز کر رہا ہے؟ یوکُن بوزے بہٕ چھےٚ تٔمۍ سٕنٛز واے گٔرل فرٛینٛڈ. واے نہیں ہوتا ہے مائی ڈیئر، ایکس گرل فرٛینٛڈ ہوتی ہے. سُے ہے بلاے خۄدا، سُے سُہ واے چھا کِنہٕ پَتہٕ کیٛاہ چھِ ایکس؟ بہٕ چھَس تٔمۍ سٕنٛزٕے زانان، مےٚ تٔمِس گرل فرٛینٛڈ، تٔمۍ میانہِ ٲجَن تٔمۍ سٕنٛدِس منٛز بہٕ، ژےٚ ما پَتہ مےٚ کوتاہ تٔمۍ سٕنٛدِ خٲطرٕ کوٚرمُت، مےٚ کۭژاہ سختی تُج بہٕ تٔمۍ سٕنٛدِ خٲطرٕ. اچھا اچھا بابا، آپ مجھے سیٖریے بتاو نا، کُس سختی چھِ ژٕ تُجمٕژ تٔمِس عزیٖز نہِ؟ یوکُن بہٕ ٲسۍ کَتھ میٲنۍ، اگر مےٚ گَرِ کۄکٕر ٲس نہٕ ترٛاوان ٹھوٗل، بہٕ ٲسٕس عزیٖزَس خٲطرٕ تھاوان، تَمہِ مطلب مُرغی کا انڈا تم عزیٖز کے لیے بھیج رہی تھی اور مجھے بول رہی تم نے اس کے لیے سیکریفایس کیا ہے؟ نہ تہٕ ژےٚ کیٛاہ، چٲنۍ زانس بلاے، مےٚ چھِ موج اکھ قیامت کران ٹھوٗلس پٮ۪ٹھ. یار تم نہ بہت زیادہ فنی ہو، لیکن تمہارا جو وہ عزیز ہے نا، عزو عزیز، وہ مجھے خود ہی پرپوز کر رہا تھا، میں نہیں گئی تھی اس کے پیچھے. تم سنا میں ہے سچ میون عز. اچھا اچھا، وہ تمہارا عز ہے نا، تم دیکھنا اب میں تمہارے اس عز کی کیا حالت کرتی ہوں. کیا اے دھمکی میں آسا یو عزیز او باندھ جگر. تمہارا دماغ مت نہ خراب ہو گیا، میں دھمکی نہیں دے رہی، میں اس کو سچ میں بولنے والی. اب وہ اب جہاں پہ بھی وہ مجھے ملے گا نا، قسم سے میں اس کی گردن کو ٹکر ٹکر کرنے والی ہوں. ژےٚ کیاہ چھےٚ راے؟ ژٕ چھَکھ لیس کھیکھی گٔمٕژ سۄ جِم ہِش، گٔمٕژ چھَکھ موٗشا ہِش. أسۍ حظ چھِ گام چہِ، أسۍ حظ چھِ کھرنہِ سۭتۍ کھیٚوان اکھ بٲڑۍ بَتہٕ، مےٚ منٛز حظ چھِ طاقت، بہٕ کھسے اوٗرۍ، بہٕ کرے بکھوٹ یوکُن. او ایم جی، یار تم تو کافی زیادہ مطلب اس کے ساتھ پیار کرتی ہو. گٔمٕژ چھَکھ درفہٕ درفہٕ ڈوٗ چی چی. ارے یار اس کو ڈوٗ نہیں بولتے، ڈیو بولتے، کیا بول رہی ہو؟ ڈوٗ کِنہٕ کیا بلا چھی بیٚنۍ؟ ژےٚ چھے ژےٚ کیاہ یوٗتاہ میٲنِس عزیٖزَس پٮ۪ٹھ کوٚرمُت؟ یو میانہِ عزیٖزو باندھ جِگر، کَتہِ چھُ یار کیاہ بول رہی ہو تم؟ وۄنۍ تھوڑی میرے پاس جو تم اتنی آوازے دے رہی ہو عزیٖزو. ہو مےٚ سا چھُ میون عزیٖز. بہٕ چھَس وٕنکٮ۪ن تہٕ وَنان تٔمِس نِش روزِ دوٗر، ہے حفصی حفصی، تٔمِس نِش روزِ دوٗر، بہٕ لاگٕے درٛٲچ. ہے نہ پَتہ، أسۍ گٔیے پَتہٕ گامچہِ کورِ، أسۍ حظ چھِ اکھ اکھ گُے بٲتۍ کَلَس پٮ۪ٹھ تُلان، وۄنۍ تُلُتھ مےٚ بہٕ ژٕ گیسمُت. اچھا اچھا بابا، مجھے معاف کر دو، میں آج کے بعد کبھی بھی عزیز کو کال نہیں کروں گی، پلیز مجھے معاف کر دو. کیا معاف معاف؟ گۄڈٕ کیاہ ژےٚ کیاہ تٔمِس پٮ۪ٹھ یوٗتاہ کوٚرمُت؟ نیران چھَکھ ژٕ کرٛہُن کیاہ تام أچھن مٔتھِتھ، وۄٹھن وۄزُل وۄزل نایہِ وُچھ. اچھا بابا، تم مجھے اتنا کیوں ڈانٹ رہی ہو؟ پلیز مجھے اور میں ڈانٹو. کیا ڈانٹو؟ ڈانٹو لوگو ژےٚ میون وۄزُل پھیرن چھے وٕچھمُت؟ ییٚلہِ بہٕ سُہ لاگان چھَس اوٚز چھِ گژھان پاگل. مےٚ چھِ آسان وۄزُل پھیرن لٲگِتھ، لٔڑکہٕ سٲری شابان ہے آز مےٚ پَتھ. اچھا بابا، مجھے معاف کر دو، تمہارے پیچھے شابان ہو یا گل ہو، لیکن آج یہ بات میں عزو کی طرف